گژھن ٲسۍ اَنہٲرۍ ٲسۍ کَم شُد ٲسۍ کَم وٲنٛسۍ ٲسۍ کَم دٮ۪ماغ ٲسۍ تِہِنٛدِ ہٮ۪کو أسۍ یہِ جہاد دَپان ہے نہ سَمٕجھ چھِ کَم دٮ۪ماغ چھِ مگر یِمَن ٲسۍ زۭز ترٛےٚ ترٛےٚ ژور ژور بَچہِ یِمَن کۄس مجبوٗری ٲس گژھٕنۍ بیٚیہِ ٲس کھسان یہِ حظ چھِنہٕ حظ یِتھ پٲٹھۍ مول موتَن پٮ۪ٹھ ٲس گژھان یہِ شرارت وَرارت کھسان بیٚیہِ حظ واریاہ اَثر دٮ۪ماغَس پٮ۪ٹھ پَتہٕ اوس ییٚتہِ ٲس لَڑٲے وَڑٲے گژھان یورٕ بیٚیہِ اوس یہِ سدان ؤرۍ یَن منٛز چھِ یہِ أسۍ چھِ بوزان زِ حالات چھِ ٹھیٖک گژھان مگر مطلب اَسہِ چھِنہٕ مُستقبِل باسٲنی کُنی ٹوٹلی باسان چھِ اَسہِ مُستقبِل سون چھُ بِلکُل اَکہِ حِساب وَنہٕ کہِ بہٕ چھُس سُہ تَڑپ چھِ مےٚ منٛز کہِ بہٕ کَرٕ ہا پَتہ سُہ کِژھ چھِ مےٚ چھِ اَکھ ہٮ۪کہٕ بہٕ یہِ ؤنِتھ کہِ اگر بہٕ موٗدُس أتھی کَنفِلِکٹ دورانَس مےٚ روزِ أنٛدرَے کہِ سُہ آزٲدی کیٛاہ چھِ آسان سُہ لَگی نہٕ مےٚ پَتہ فادَر وَنان پرٛانہِ وقتہٕ أسۍ ژیر ژیر تام شہرَس منٛز آسان أسۍ ٲسۍ سینِما وٕچھان مگر بہٕ چھُس دَپان سۄ زِندگی گٔے کوٚت